اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد ترٛیٚیِمہِ جمٲژ ہُنٛد اردو ٹیٖچر حبیب اللہ ڈار، UPS اُجرٕ پٮ۪ٹھ۔ پیارے بچو، تۄہہِ آسیو یاد، پٔتمِس آف لاین کلاس منٛز پوٚر اَسہِ سبق ہمسایہ، تہٕ یہِ مۄکلو اَسہِ پٔرِتھ، تہٕ اَمیُک کوسچن نمبر 1 تہِ سپدایا اَسہِ۔ آز چھُ اَسہِ وارٕ کارٕ برٛونٛہہ کُن پکُن تہٕ اَمیُک کوسچن نمبر 3 کرُن، یَتھ منٛز لیکھِتھ چھُ جملے بنائیں۔ یِم اَسہِ کانس منٛز اورٕ لفظ، الفاظ چھِکھ دِتمٕتۍ، یِمن سۭتۍ چھُ اَسہِ جملہٕ بناوُن۔ گۄڈٕنیُک چھُ لیکھِتھ میرا دوست، اَمہِ سۭتۍ ہٮ۪کو أسۍ ترٛےٚ جملہٕ بنٲیِتھ۔ اکھ چھُ مےٚ تیار کوٚرمُت، بیٚیہِ زٕ ہیٚچھناوو تۄہہِ کِتھ کٔنۍ چھِ بناوُن۔ یِتھ کٔنۍ لیکھِتھ چھُ میرا دوست، مےٚ چھُ اَتھ جملہٕ بنوومُت، میرا دوست یہاں رہتا تھا۔ یا ہٮ۪کو أسۍ بنٲیِتھ بیٛاکھ، میرا دوست یہاں رہے گا، میرا دوست یہاں آئے گا۔ گوٚو أکِس ہٮ۪کو أسۍ ترٛےٚ جملہٕ بنٲیِتھ۔ یِتھَے کٔنۍ چھُ دوٚیِم، اَتھ چھِ لیکھِتھ اورٕ اکرم۔ اکرم یہاں رہتا تھا، یہِ گوٚوس اکھ جملہٕ۔ یِتھَے کٔنۍ گوٚوس اکرم یہاں رہے گا، یہِ گوٚوس بیٛاکھ جملہٕ۔ یِتھَے کٔنۍ گوٚو اکرم یہاں آئے گا۔ تو پیارے بچو، اَتھ ہٮ۪کو أسۍ بیٚیہِ ترٛےٚ بنٲیِتھ، یعنی گۄڈٕنِکِس ہٮ۪کو أسۍ ترٛےٚ بنٲیِتھ، دوٚیمِس ہٮ۪کو ترٛےٚ بنٲیِتھ۔ وۄنۍ چھُ ترٛیٚیِم، اس کا بھائی، اس کا بھائی یہاں رہتا تھا، یہِ گوٚوس اکھ جملہٕ۔ اس کا بھائی یہاں رہے گا، یہِ گوٚو بیٛاکھ۔ اس کا بھائی یہاں آئے گا۔ تو پیارے بچو، یِتھ کٔنۍ ہٮ۪کو أسۍ یَتھ پانے جملہٕ بنٲیِتھ۔ وۄنۍ پکو أسۍ اَمہِ نِش برٛونٛہہ کُن۔ کوسچن نمبر 4 چھُ، الف کے ہر جملے کا دوسرا حصہ بے میں تلاش کر کے جملے مکمل کیجیے۔ اَسہِ چھِ وَنان سوال، یُس زِ الف کالم مےٚ دیُتمُت چھُ، بیٚیہِ کالم چھُ دیُتمُت۔ الفس منٛز یِم الفاظ دِتھ چھِ، یہِ چھُ نامُکمل۔ یہِ چھُ اَسہِ اَمیُک صحیح الفاظ ژھانٛڈُن بیٚیَس منٛز، یُتھ یہِ جملہٕ مُکمل گژھِ۔ تو پیارے بچو، یہِ چھُ مےٚ تیار کٔرِتھ تھوٚومُت۔ اَمیُک کَتھ چھُ لیوٚکھمُت اَسہِ جواب اَمیُک، اس کا دم گھٹ رہا ہے، یہِ گوٚو أمِس اکھ جملہٕ۔ دوٚیِم چھُ مےٚ لیوٚکھمُت، اس کی امی آرام سے سو رہی تھی۔ تہٕ ترٛیٚیِم چھُ، میں بھی تو اکرم کا ہمسایہ ہوں۔ تہٕ ژوٗرِم چھِ، ہسپتال آ کے چیک اپ ضروٗر کرائیں۔ تو پیارے بچو، یِتھ کٔنۍ سپدِ اَسہِ یہِ کوسچن نمبر 4 تہِ مُکمل۔ وۄنۍ پکو أسۍ اَمہِ نِش برٛونٛہہ۔ تہٕ پوٗنٛژِم کوسچن چھِ، سامنے دیے ہوئے لفظوں میں سے درست لفظ تلاش کر کے خالی جگہیں پُر کیجیے۔ یعنی یِم اَسہِ خٲلی جاے اور چھِکھ دِژمٕژ، یِمو منٛز چھِ اَسہِ صحیح الفاظ لگاوُن کَتھ خٲلی جایہِ منٛز، یُس یہِ خٲلی جاے پوٗرٕ گژھِ۔ تہٕ گۄڈٕنیُک چھُ امی درد سے ڈیش ڈیش رہی تھی، یِمن چھِ زٕ، اکھ چھِ چیخ تہٕ بیٚیہِ چھِ جاگ۔ اَمیُک صحیح لفظ چھُ چیخ، تہٕ خٲلی جایہِ منٛز لیکھو أسۍ چیخ۔ یِتھَے کٔنۍ چھِ اس کی امی اب آرام سے ڈیش ڈیش رہی تھی۔ یورٕ چھِ زٕ الفاظ یِم دِتمٕتۍ، لفظ دِتمٕتۍ۔ اکھ چھِ سو، بیٚیہِ چھِ جاگ۔ گوٚو سو چھُ اَسہِ لیکھُن خٲلی جایہِ منٛز، یہِ سپدِ سٲنۍ صحیح لفظ، تہٕ اَمہِ سۭتۍ گٔے خٲلی جاے مُکمل۔ تہٕ برٛونٛہہ کُن پکو، ڈاکٹر نے کچھ ڈیش ڈیش اٹھا لیں۔ یورٕ چھِ زٕ لفظ دِتھ، دوائیں بیٚیہِ چھِ مٹھایاں، تہٕ دوائیاں چھِ اَمیُک صحیح لفظ، یہِ لیکھو أسۍ خٲلی جایہِ منٛز۔ یِتھَے کٔنۍ چھِ بیٛاکھ، گوتم علی کو گھر کے ڈیش ڈیش لیا گیا۔ یِمن چھِ پاس تہٕ یِمن چھِ اندر۔ یِمو منٛز چھِ صحیح لفظ اندر۔ اندر لیکھو أسۍ کَتھ؟ خٲلی جایہِ منٛز۔ تو یِتھَے کٔنۍ چھِ بیٛاکھ، اسلم نے ڈاکٹر علی کو دیکھا تو ڈیش ڈیش ہوا۔ یِمن چھِ اَسہِ لیکھِتھ خوش تہٕ ناراض۔ یِمو منٛز چھِ صحیح لفظ خوش۔ خوش لیکھو أسۍ کَتھ منٛز؟ خٲلی جایہِ منٛز۔ تو پیارے بچو، اَمہِ پتہٕ پکو أسۍ اکھ رژھا بیٚیہِ برٛونٛہہ۔ کوسچن نمبر 6 وٕچھو أسۍ۔ یہِ چھِ لیکھِتھ اورٕ، مثال دیکھ کر ہر مذکر کے مقابلے میں اس کا مونث لفظ لکھیے۔ ییٚلہِ کہِ زن مےٚ تۄہہِ ووٚنمُت چھُ، مذکر چھِ أسۍ وَنان نرس تہٕ مونث چھِ أسۍ وَنان مَدَس۔ یعنی کہِ یِتھ کٔنۍ أسۍ وٕچھان چھِ، اَسہِ پوٚر یِمن پٔتمٮ۪ن کلاسن منٛز مذکر کیٛاہ گوٚو تہٕ مونث کیٛاہ گوٚو۔ آز چھِ سوالَس منٛز وٕچھُن، مذکرس مُقابل چھُ اَسہِ لیکھُن مونث، مونثس مُقابل چھُ اَسہِ لیکھُن مذکر۔ تہٕ اورٕ چھِ دِتھ مثال گۄڈٕنِچ یورَے مذکرس بۄنہٕ کَنہِ باپ، اَتھ یی مونث ماں۔ یِتھَے کٔنۍ چھُ اورٕ لیوٚکھمُت چاچا، چاچا چھِ وَنان پیٚترَس، أمِس گوٚوکھ مونث چاچی، چاچی چھِ أسۍ وَنان پیٚچنہِ۔ یِتھَے کٔنۍ چھِ دادا، دادا چھِ أسۍ وَنان بٕڈِ بَبَس، دادی گٔیَس بٕڈِ نانۍ، یَتھ أسۍ وَنان چھِ نانۍ۔ ییٚمِس چھِ نانا، ییٚمِس یِیَس نانی، مونث یی اَمیُک نانی۔ یِتھَے کٔنۍ چھِ ماما چھِ مُذکر، یِتھَے کٔنۍ لیکھوس مامی، یہِ چھِ میٖم الف ما، میٖم یے می، ییٚتہِ گوٚو مامی گوٚو اَمیُک مونس۔ تو پیارے بچو، آز سپدے اَسہِ یہِ ایٚگزرسایز مُکمل تہٕ انشاءاللہ آگے پکو برٛونٛہہ کُن۔ تیٖتِس کالس بِہِو خۄدایَس حوالہٕ۔